پٮ۪ٹھ چھُ ووٚنمُت نا مےٚ، شیطان چھُ، یہِ چھُ پٔٹ پران۔ یہِ چھُ پٔٹ پران۔ کیٛاہ پٔٹ پران چھِ؟ یہِ چھُ ونان نفرس، ژےٚ یی نفع اگر ژٕ بابا ریشی کھسکھ۔ کھوٚت یہِ گاڑِ منٛز، کھوٚت بابا ریشی۔ دوٚپُن، مےٚ گژھِ اولاد بنُن۔ ژٕ کٲشِر کیٛاہ؟ ہے، بہٕ ہا چھُس دپان، اللہ تعالیٰ کٔرِن کیٛاہ رحم اَسہِ۔ دامبُر چھُ تتہِ، دامبرِس یُس لیٚیہِ، لیوُن چھُوا تران فِکرِ تۄہہِ؟ میٚژ انہِ، پتہٕ تتھ میٚژِ سۭتۍ تتھ میٚژِ کھۄپرِس کیٛاہ دی؟ پھش دی، دپان، تس بنن شُرۍ۔ انداز وٕچھِو تُہۍ۔ یورے کھسان میٚژ ہٮ۪تھ۔ انداز وٕچھِو تُہۍ۔ کیٛاہ دٔلیٖل چھِ یہِ؟ یہِ کوتاہ ژامُت چھُ اَسہِ اندر شرک؟ اَسہِ کیٛازِ چھُنہٕ سمجھ یِوان؟ وۄنۍ ییٚلہِ کوٚرُن تَتہِ شرک، ووٚتھ تورٕ، یُتھُے تورٕ ووٚتھ چڑایہِ پٮ۪ٹھ ژٔج گٲڑۍ تہٕ گوٚو ڈُل۔ یُتھُے ڈُلہٕ گوٚو، مےٚ ووٚنمو تۄہہِ، ییٚلہِ یہِ ڈُلہٕ گژھان، یہِ کَس وَنان، یہِ ژھُننَس بہٕ ڈُلہٕ؟ پَتہٕ کیٛاہ چھِ وَنان؟ دَپان چھِس لوٗکھ، ہے، ژٕ کیٛاہ گٔے؟ ژٕ گوٚکھ ڈُلہٕ؟ دَپان، کیٛاہ تام غلطی گٔے تَتہِ۔ یہِ وَنہِ نہٕ کینٛہہ۔ اللہ تعالیٰ ہَن ژھُنُس بہٕ دُبہٕ پھِرِتھ، عقلہِ ناش چھُ یہِ گوٚمُت۔ مےٚ ما یی سمجھ، چھُنہ اللہ تعالیٰ سٕنٛدِ مارٕ سۭتۍ گژھان سمجھُن یُن۔ اللہ تعالیٰ سُنٛد مار تَوَے پٮ۪وان تاکہِ سمجھ ما یی کٲنٛسہِ، مگر أمِس چھُنہٕ سمجھ۔ أچھ ہے پھٔٹ، یہِ کیٛاہ پھٔٹ؟ دَپان، توتہِ بچٲو پیٖرن اکھ، اکھ پھاٹوو اللہ تعالیٰ، اکھ بچٲو پیٖرن۔ ظُلم کوتاہ چھُ، ظٲلِم کوتاہ چھُ اِنسان۔ ہے، یہِ چھُنہٕ حظ اللہ تعالیٰ ہن بنٲیِس؟ اَسہِ چھُنہ کِہیٖنۍ تاران فِکرِ، اَسہِ سون خالق کُس چھُ، سون مالک کُس چھُ، سون اولاد دِنہٕ وول کُس چھُ، سٲنۍ حاجات پوٗرٕ کرن وول کُس چھُ۔ آسٮ۪س مرضی ترٛایہِ روٗد، آسٮ۪س مرضی ژھٕنہِ قحط سٲلی کٔرِتھ، پنٕنۍ چھَس مرضی۔ اَسہِ چھُ منٛگُن، بنٛدن چھُ یی یِم منٛگن۔ باقی گوٚو تَس چھُ پَنُن، یِتھ پٲٹھۍ سُہ چلایہِ، تِتھ پٲٹھۍ چلایہِ۔ اَتھ منٛز چھَنہٕ کٲنٛسہِ مُداخلت کینٛہہ۔ ییٚتہِ چھُ اکھ بِہِتھ، اکھ شیطان، اکھ دٔچھِنۍ کھووٕرۍ اَسہِ، چھُنہٕ سُہ کیٛاہ لوٗکن وَنان؟ تۄہہِ چھُوا لوٗکن کیٛاہ چھِ وَنان؟ دَپان چھُ، "وٕچھوٕ اوٚبُر کوٗتاہ اوس؟" دَپان چھِ، "اَہن حظ، اوٚبُرے خطرناک اوس۔" دوٚپنَس، "یہِ ڈول مےٚ ڈنٛڈٕ سۭتۍ، اگر نہٕ بہٕ ڈالہٕ ہا، اَتھ کیٛاہ بَنہِ ہے؟ روٗد پیٚیہِ ہے طوٗفانُک۔" یِتھۍ لوٗکھ تہِ چھِ ییٚتی اَسہِ یہِ آس پاس۔ یہِ چھُ پنٛنِس پانَس بوٚڑ بار بُزرگ وَنان، "بہٕ چھُس کَران۔" تۄہہِ چھا سمجھ یِوان؟ مٔکٕرۍ حال ییٚلہِ تَس گژھِ پوٚتُس، أتی یی تَس سمجھ کُس چھُ کران۔ پتہ کٕم کٕم یِمن ژٕ وَنان اوسُکھ ہتا، یِم چھِ دُنیہٕکۍ مسیحا، مران پتہٕ صورِ۔ پتہٕ کیٛاہ گژھان؟ صورِ پٮ۪ٹھ والان پتہٕ کیٛاہ؟ تَسٕنٛز میت کوٚت؟ گرٕ۔ یہِ چھُنا چٲنۍ خٲطرٕ I opener? یہِ چھُنا چانہِ خٲطرٕ أچھ کھُلاون وول چیٖز کہِ یہِ شخص ییٚمِس ژٕ وَنان اوسُکھ یہِ کرِ دُنیاہَس علاج، یہِ صوُر ووت پانہٕ علاج خٲطرٕ، یہِ کیٛازِ ووت؟ تیٚلہِ چھُ ڈاکٹر أمۍ سٕنٛدِ کھۄتہٕ بُزرگ، مگر تہِ چھُکھ نہٕ ژٕ ماننہٕ خٲطرٕ تیار کینٛہہ۔ تَوَے چھُ اِنسانَس، مےٚ ووٚنمو تۄہہِ، یہِ اِبلیٖس چھُ، یہِ چھُ پوٗرٕ پٲٹھۍ پَنُن دھوکہٕ یَژھان دیُن، یہِ چھُ اِنسان یَژھان ڈالُن، یہِ چھُ یَژھان ہُپٲرۍ کَرُن تہٕ یَپٲرۍ کَرُن، مگر ہر حالَس منٛز چھُ اَسہِ سَمجھُن۔ اگر أسۍ سَمجھو نہٕ کینٛہہ، پَتہٕ چھِنہٕ مٔرِتھ سَمجھنَس منٛز چھُنہٕ کانٛہہ فٲیدٕ پَتہٕ کِہیٖنۍ۔ تہٕ اللہ تعالیٰ دِیِن توفیٖق مےٚ تہِ تۄہہِ تہِ ہر مُسلمانَس، کہِ اَسہِ بَچٲیِن اَمہِ شِرکٕچ غلاظتہٕ نِش، اَسہِ دِیِن توحیٖدَس پٮ۪ٹھ تھٲیِن اَسہِ، اور سون اختتام تہِ کٔرِن أتھۍ توحیٖدَس پٮ۪ٹھ، أتھۍ حقَس پٮ۪ٹھ۔ تہٕ اللہ تعالیٰ دِیِن توفیٖق پنٛنہِ کِتابہِ ہُنٛد واقعی اَمِچ تِلاوت کَرنُک، اللہ تعالیٰ دِیِن توفیٖق یہِ سَمجھنُک، اللہ تعالیٰ دِیِن توفیٖق اَمہِ مُطٲبِق عمل کَرنُک۔